بلکہ علماء اکرام کران بیان یوں سات جی وہ ہوش کے ناخون اس کو لینے پڑیں گے سات جی وہ تو ہم شبہات ہند شکار آسن گمت اصل علم اصل وقت قدر یہ آشا ہے والا یہ مولویان مٹ یہ ہمن مٹ یہ یمن مٹ نہ ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا وسيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد الا فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله سبحانه فليحذر الذين يخالفون عن امره ان تصيبهم فتنه او يصيبهم عذاب اليم قال تعالى وان هذا صراطي مستقيما فاتبعوه ولا تتبعوا السبل فتفرق بكم عن سبيلي ذلكم وصاكم به لعلكم تتقون ربنا لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا دينا الا قضيته ولا مرضا الا شفيته ولا مبتلا الا عافيته ولا مشكلا الا يسرته ولا حيا الا رحمته ولا ميتا الا غفرته ولا حاجه من حوائج الدنيا هي لك رضا الا قضيتهم اللهم ارحم حالنا وارحم عيالنا واشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين آمين يا رب العالمين خطب کے ساتھ آغاز اندر سری تعریف حمد شکر ثنا کائنات کس رب سن اس کائنات کو رب پنن بندن پٹھ مہربان اس کائنات کو رب آسانی کرن وول رزقس اندر کشادگی کرن وول اس کائنات کو رب متکبرین ہند خاطر ان بطش ربی کل شدید درود و رحمت سن برذات اقدس نبی آخر الزمان علیہ افضل الصلوات والتسلیم یمو افتان اللہ تعالیٰ سن طرف شوت صاف دین واتن سانی اسلام بنیادی چھ معرفتس پہ زاننس پہ علمس پہ مبنی گوڈنیک وحی یتھے کائنات رب چھ کران اقرا بسم ربک الذی خلق مے چھنہ زیادہ طویل اندازس اندر گژھنچ ضرورت کیں چونکہ انٹلیکچوئل طبقہ چھ لوکن چھ کتھ فکر تران زمان کس اس وقت کیا اس تو لوک کم اس بلکہ علامہ ابن اثیر رحمت اللہ علی الکامل فی التاریخ مشہور عالم دین کرن بیان اکیس جملس مز وقت کیا اس تاریخ کیا اس لکٹس مکٹس اکیس جملس مز ونان قد بلغ سیل الزبا شیر تم وقت پن گوپ بناو سو شیر پن گوپ بناوان
کۄلو، دٔریاب، سمندر، امہِ نِش واریاہ ہیوٚر، تاکہِ ییٚلہِ یہِ آب کھسہِ مےٚ واتہِ نہٕ نۄقصان. کَتھ بَلَغَ سَیلُ زُبا، ییٚلہِ وۄنۍ یہِ تہِ سہلاب نی، اَمہِ پَتہٕ چھُنہٕ پَتہٕ روزان کٕہٕنۍ گۄناہ اوس نہٕ یُس نہٕ تَتھ معاشرَس منٛز موٗجوٗد اوس تَتھ زَمانَس منٛز. بٔلکہِ اللہ تعالیٰ چھُ پنٛنہِ مُقدس کِتابہِ اَندَر کَران بیان، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ، کورِ آسہٕ یِوان زِندَے زٔمیٖنَس منٛز دَفناونہٕ. یہِ چھُ وقت، یہِ چھِ تاریٖخ. ژَتجِہَن ژَتجِہَن پَنٛژٕہَن پَنٛژٕہَن ؤرۍیَن آسہٕ لَڑایہِ آسان أکِس ٹھوٗلَس پٮ۪ٹھ. اِنسٲنیتٕچ قدٕر ٲس نہٕ. وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِنَ النَّارِ فَأَنْقَذَكُم مِّنْهَا، اَتھ نارو کٔرِس ٲسِو تَیار تُہۍ گژھنَس، پھٹنَس. فَأَنْقَذَكُم مِّنْهَا، مےٚ بَچٲیمو تَمہِ منٛز. مگر یہِ سورُے وٕچھِتھ چھُ وَنان اِنسان یا اِنسان سٕنٛز عقل، یُس گۄڈنیُک وحی گژھِ ہا آسُن، سُہ گژھِ ہا آسُن یِمنٕے جرایمَن یَلاج. مگر کایناتُک رۄب چھُ وحی کَران، اِقرا بِسمِ رَبِّكَ الَّذِي خَلَقَ، اللہ تعالیٰ چھُ وَنان پَرُن. اِنسٲنی عقلہِ چھُنہٕ اَتھ دوٗر کَبھی واسطہ مٔنٛزۍ باسان کیٚنٛہہ، مگر یُس فہیٖم آسہِ تٔمِس چھِ یِم کَتھ فِکرِ تَران. عٲلِمَس سۭتۍ چھِ اِنسان سٕنٛز عقل کُشادٕ سَپدان، عٲلِمَس سۭتۍ چھِ اِنسانَس فِکرِ تَران، گۄناہ کیٛاہ گوٚو، ثواب کیٛاہ گوٚو، رُت کیٛاہ گوٚو، غلط کیٛاہ گوٚو. سانہِ اِسلامٕچ بُنیادٕے چھِ عٲلِمَس پٮ۪ٹھ. اللہ تعالیٰ سٕنٛز معرفت، زان، پہچان. بٔلکہِ صحابہ کرامن اوس زبردست شوق آسان. حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، کان یجیبونا، اسہِ اوس یہِ زبردست یہِ چیٖز پسنٛد، ان یجی رجل من اہل البادیۃ العاقل، ہے وسہِ نہ کانٛہہ گامُک انسان، فیسأل النبی ونحن نسمع، پیغمبر صٲبَس کَرِ سوال اور ییٚلہِ تِم تَتھ سوالَس جواب دِنۍ، أسۍ گژھو تَمہِ سۭتۍ فیضیاب. عٲلِمُک اوس تِمن زبردست شوق، أسۍ ہیٚچھاو اسلام کیٛاہ چھُ، سنت کیٛاہ چھُ. بلکہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ یوٗت آوریا، اَتھ سۭتۍ سۭتۍ پنٛنِس أکِس انصٲری صحابِیَس دوستَس وٲرۍ کَران، ینزلو یومن وانزلو یوما، سُہ اوس اَکہِ دۄہ گژھان پیغمبر صٲبَس نِش، یہِ ہیٚچھان اوس، پَتہٕ اوس مےٚ وَنان شامَس. ییٚلہِ بہٕ اوسُس گژھان، بہٕ اوسُس وَنان تَمہِ دۄہ شامَس. مردٕے یٲتۍ نہٕ کیٚنٛہہ، مُستراتَن ہِنٛز کیفیت کیٛاہ ٲس، شِکایت آیہِ، یا رسول اللہ صلی اللہ علیہ وسلم، قد غلبنا علیک الرجال، تۄہہِ نسبت حظ آیہِ مرد اَسہِ پٮ۪ٹھ غٲلِب، تُہۍ حظ چھُو مردن کران نصیحت، وصیت، ہیٚچھناوان، مگر سانہِ خٲطرٕ کوٚروٕ نہٕ دۄہ کِہیٖنۍ مُقرر. نبی کریم صلی اللہ علیہ وسلم کوٚر مُستراتَن ہِنٛدِ خٲطرٕ دۄہ مُقرر، ییٚمہِ دۄہ تِمن اسلٲمی احکام سنتن ہِنٛز تعلیٖم ٲسۍ دِوان. سانہِ اسلامٕچ بُنیادٕے چھِ علمَس پٮ۪ٹھ. علم گوٚو اللہ تعالیٰ سٕنٛز معرفت، رۄب سٕنٛز پہچان، سنتٕچ پہچان، پیغمبر صٲبٕنۍ جانکٲری. مگر ضروٗرت چھِ اَمہِ خٲطرٕ تھوڑا بہت محنت. یہِ علم چھُنہٕ اِنسانَس ہٕٹہٕ مٕٹہٕ استعمال گژھان، سنت کَتہِ تَرنَے ژےٚ ہٕٹہٕ مٕٹہٕ فِکرِ. العلم شيء، علماء اسلام کران بیان، دپان یہِ علم چھُ سُہ چیٖزا، لا یوتیك بعضه حتى تؤتيه كلك، ییٖتِس کالَس نہٕ ژٕ پَنُن سورُے دِہَس، تیٚلہِ دِی اورٕ ژےٚ رَس کھنٛڈ. یہِ چھِ اَمہِ خٲطرٕ وقت ترٛاوُن، یہِ چھِ اَمہِ خٲطرٕ محنت کَرٕنۍ. ہٕٹہٕ مٕٹہٕ چھُنہٕ اِنسانَس علم حٲصِل گژھان، اَتھ پٔتۍ کِنۍ چھِ اَکھ محنت اِنسان سٕنٛز آسان، اور تَمہِ محنتہٕ خٲطرٕ چھِنہٕ أسۍ تَیار. ژےٚ کِتھ کٔنۍ گژھی سنتَن ہِنٛز زان، ژےٚ کِتھ کٔنۍ تَری فِکرِ پیغمبر صٲبٕنۍ پیروی کۭژاہ اَہم چھِ. فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ،
تمن لوکن پہ کھوچن یہ مخالفت سے کران پیغمبر صاحب جن حکمن ان تصیبہم فتنہ تمن رائٹ فتنہ فتنن اندر گھن مبتلا اخر زمان چھنا وچھان چھو تی فتنہ کتہ اوی کرو بیان بادرو الی العمال فتنہ کاقطع اللیل المظلم یصبح الرجل مؤمنا ویمسی کافرا عملن کن دوریو کیا دی فتنہ چھ برپا گھن وے تمہ رات ہندی حصے پٹ اس بڑ تاریخ حصہ چھ آسان یت مت انسان رت وقت اٹی وان کی صبح نیری گھر مسلمان شام کافر شام نیری مسلمان صبح کافر مگر کت کن طریقہ امچ اہمیت فکر امچ توبیخ فکر فلیحذر الذین یخالفون عن امره ان تصیبهم فتنہ او یصیبهم عذاب الیم یا ترٹی سنار یس دگ سو عذاب سو دگ یس دگ تلون عذاب آئیس او یصیبهم عذاب علیم سو عذاب یس دگ تلون عذاب آئیس جیت چھے یہاں حتس پڑھ گریا کچھنا اے نار حض مگر اللہ تعالیٰ سو نار چھے پتہ کوتا ہے نار اللہ اشد من نارنا سبعین مرہ اللہ تعالیٰ سو نار آئیسی دنیا کی نار کھوتا ستس گن زیادہ لہذا تیاری تمہ چھے رائی زندگی دیتا چھے اللہ تعالیٰ نے روز دوائی تمہ چھے رائی چھے صحت روز دوائی دو قسمان شکو اللہ نعمتانی مقبون فیہما کثیر من الناس حدیث مبارکہ سمجھ کرو بیان زشے نعمت مگر دنوینی مل چھو لوگ دون قسمان گوڑنی کرو بیان اصحت والفراغ گوڑنی گو صحت تندرستی والفراغ دیم غیر وقت فراغت چمہ چھے پتہ دوہائی ملی اللہ تعالیٰ چھو کران بیان ہوا اللذی خلقکم من ضعف اللہ تعالیٰ کرنا تی کمزور پوید سو اسے چھو بچپن ات بچپن اس مدد اسک سے بیکس کن محتاج ثم جعل من بعد ضعف قوة ام پت کری اللہ تعالی چون طاقت عطا ثم جعل من بعد قوة ضعفا وشيبا ایم طاقت پر وقت ونی بے کمزور بے وقت ونی بڑت کمزور تے چتائی ون کمرس ڈوکت ترے حصہ چھیم گوڑنک تشی کمزور دیم چھی مضبوط تریم تشی کمزور مگر جوان اسے شاید پتہ دوہے روئی دوہے یہ میں موقع ہشنک ہے بلد پگا کل کیت تم کل کیت اصحت والفراغ صحت سن دوہے روئی اکثر چھونا بلکہ تجرب چھ ایم چیز اکثر چھ انسان صحت روزنا اور کہت من جوینی مز اوے وچھو تے حدیث من چھ آمد کہ بنی نما انسان سن قدم ہٹن یہ جس کال اس اللہ تعالی پانچن سوالن جواب ہے اس گڑن سوال وان عمرہ عمر متعلق عمر چھ وقت ال وقت کا صحیح وقت چھ تلوار اذا لم تقطعه يقطعو اگر نہیں چھ ات پید تو گئی تلن اگر نہیں چھ یہ وقت تو گئی ٹاٹن دل دے اخنت اگ دو یہ چھ تلوار یہ چھ کیتیا وقت است الفائد بہت سے عرض کران دوہوئی چھنی وقت روزان دوہوئی چھنی جوانی روزان اس صحت سے اکثر روزان انسان اس ایم وقت سے جوان چھو آسان ایم وقت سے صحت روزان دینچ ایم وقت حقیق کرت کی اچھ وقت سے متعلق چھو گوڑنک سوال وان عمری ہی عمری متعلق سوال وان سا عمل کرمائی آتا کچھ ہوا عمر چھ وقت مان سے کیا کرو تھا وقت بادلوں کے مانن چلتا ہے کسی کی ہمت نہیں ہے کس رکائے اس وقت سلام چھ وقت دیم سوال وان شبابہ جوانی متعلق مگر عقل چھ منا اگر عمر متعلق سوال کرنا اتھ مچھ نہ جوانی تہ پانے مگر جوانی حساب الگ کرنا وان شبابہ گو کیا تھا اہمیت چھ جوانی وان شبابی فیما ابلاغ وان سا کتھو تھی جوانی تھی اچ جوانی من چو اک انسان کی حکان کہت مگر کپر چو اسی وقت مقلاوان
بلکہ علماء اسلام تمہیں شخصت بالکل ناپسند کران اس بیکار اس آسا بالکل ناپسند ایسی چیز آسا ہچ سل گئے اللہ تعالیٰ پید مگر کیا مقصد ہٹ مٹ آمت پید کر اصحابی گار گارس من دہی جمعہ یہ صورت تلاوت کران اصحاب گار گارس من ترین ہتن ورین بیرک نون ہن زیادت گو ترے ہت نو وری رو تم گارس یوت من شنگ ام پتہ آسے تمن عمر ام کو زیادہ آسے تمن عمر مگر یل نبر درائی سوال آو کرن کم لبستوم کتس کالس رودیو لبسنا یوما او بعض یوم یا ترود دوہس نہ ترود اڑیز دوہس ترین ہتن تو نون ورین آو تمن بولن اخ دو یا اوڑ دو یل چمن شیٹھے چھے یل چم ستھ چھ تمہ کھت تہ کم آسان یا زمانس مز بڑ عجوب باسان یل کم وچھ ہے پھلانی ہت وور یعنی واتان سن سہل سہل توت تمن باسو ترین ہتن تو نون اوڑ دہ آگ چھ کیا باسی تو کمن خیال مز لہذا پنس وقت کر قدر یہ وقت پن کر صحیح استعمال اگر نہیں صحیح استعمال کر نقصان سے پانس بی کنش گرس چھن نقصان فلیحذر الذین یخالفون عن امره یت یت وقت اس من تو مخالفت کران چھو نبی کریم صلی اللہ علیہ وسلم چنی چھ آمد تم ز فرشت مقرر کرن تو وانت کنس مت وانت کنس آٹومیٹکلی چون ریکارڈ جمع گسن چھ لکھنے وانس بلکہ علماء اظام کران بیان یو سات جی ووت ہوش کے ناخون اس کو لینے پڑیں گے سات جی ووت من چیزن ہی ضرورت اخ اخ چو چو چون آد مخالفت اس مزگس فلیحذر الذین یخالفون عن امره ان تصیبهم فتنة او یصیبهم عذاب علیم علماء اسلام کرن بیان فلیحذر کیا گو ولیخشع خوف پیدا تمس انسان من یخالف شریعت رسول صلی اللہ علیہ وسلم باطنا و ظاہرا ظاہری طور تی باطنی طور تی پیدی چا شریعت مخالفت کرنی نش بچو ان تصیبهم فتنہ امام ابن کثیر رحمت اللہ علیہ کرن بیان مطلب کیا گو اے فی قلوبهم من کفر ای مخالفت سے جگہ سے دل اس من کفر ون پر او نفاق یا تے پی چون دل من کات مت نفاق اس او بدع یا تے کا سکتا من کنک شکار بدعات تو خرافات نہ ہوتی وان هذا صراطي مستقيما ای اسلام چھ می سزوات فاتبعوه اتوات کریو اتباع وان هذا صراطي مستقيما منفردا مت استعمال کرنا واحد كاج سرد واچا ہمیشہ آسان اکر وان هذا صراطي مستقيما فاتبعوه اتكلوا اتباع ولا تتبعوا السبل فتفرق بكم عن سبيلي ان باكن وطن هند اتباع کریو يم دالن تے میانی رت وات نش ام کو چھ تے اللہ تعالی تاکید کرن ذالکم وصاكم به لعلكم تتقون تاکہ تو بنو امثل پرہیزگار تاکہ تہ گھ ام سکوا حاصل امام مجاہد رحمت اللہ علیہ کرن بیان ای سبل ولا تتفرقوا یس سبل ات مز استعمال گمت واریہ وت امہ اندر چھ مراد البدع والشبہات تہ گھ بدعاتن ہند شکار شبہاتن ہند شکار ہے یہ چھا کہ نہ چھا ون پہ نہ چاہے اسلام اس متعلق شبہات یل تو مخالف بنو نبی کریم صلی اللہ علیہ وسلم بلکہ صحابہ کرام کوتا اس اہتمام سنت ہند آسان یم برو تہ آسو تھی بوزن بہت تھوڑا یاد دہلی کران یل مسواک اس کران نبی آخر الزمان صلی اللہ علیہ وسلم مسواک کران کران یس آواز از گسان دہن دہن مبارکس یتان چہ حدیثن من درج شوق و ذوق یمن چیزن ہند
بہ اس عرض کران کہ ضرورت کہ پن وقت کرو صحیح استعمال سنتن پہ عمل کرنا خاطر صحیح وقت کرو اختیار تاکہ یہ نس تم دہ ندامت پہ تلن یم دن چین ندامت سے کہیں فائدہ دی تو گھک نادم مگر فائدہ آس ناكسوا رؤوسهم عند ربهم ربنا ابصرنا كائنات كربا وين بوچاس وين بوذس فرجعنا نعمل صالحا انا موقنون وين ترات بي دنيا اسمت وين گو وسيكين مگر ممكن چا وقت كورني الله تعالى نا اتا يكر صرف تشما يم خاطر تصپد شو كامت كرم وقت فسر ابن عباس رضي الله عنه ابن عباس رضی اللہ تعالی عنہ اللہ تعالی سے نفیات قول اس تفسیر کران دپا یوم تبیض وجوه وتسود وجوه یم دا واریہ بوت آسن پرزلان نور سے نور برج بوت وتسود وجوه یم دا واریہ بوت ذلیل کار آسن فعما الذين ابيضت وجوههم وان يهد بوت پرزلان تے چمکان آسن تم کو ناسن فأهل السنة والجماعة وأولو العلم تما سن أهل السنة والجماعة تما واسي صحيح أكيد كرمت اختيار تما سن صحيح پیروی کرن والے پیغمبر کریم صلی اللہ علیہ وسلم نے وأولو العلم بی آسن تم علم وے یمن اللہ تعالی ناسی علم کرمت عطا ایمو پنن زندگی آسی امی خاطر بالکل صرف کرمت اور ون گئی تم لوگ واما الذين اسودت وجوههم ون یہند بوت تم دا بڑ ذلیل خار بوت آسن تم گم تم کون گئی تم گئی تمے ہم بدعاتن تو خرافاتن ہن شکار آسن دنیا سمجھ کن ہم شبہاتن ہن شکار آسن گمت اصل علم اصل وقت چ قدر یا آسن یا والا جو چھو مولویان مائٹے چھو ہمان مائٹے چھو یمان مائٹے نا وقت کرنے چھا اللہ تعالیٰ نے آتا یہ کار خرچ کہ جو آخ علم گو یمی چھ زان علم از گیسا آسے مگر یم ضروریات یا یمن مسائلن ہیں چھ دوبر ضرورت چھے پارے پیوان تمی چیزو گیسی چھا خاص کر علم آسے علماء اسلام کران بیان کہ یہ دنیا سے اندر چھے اس وچھان یہ دنیا سے موچن نفع بخش علم خطر زیادہ انسان آسان اتپات دوران کے ہیں تمہیں مکہ موچن فائدہ علماء اسلام اس کرن بیان خصوصا سعید بن جبیر رحمت اللہ علیہ فرمان من اراد علم القبری یہ مستم علم کی ارادہ آئیسی یوس علم نفع بخش علم آئیسی یوس علم اس قبری مرتبات نہیں فائدہ عطا کہ ام سن ارجع آسن بوسی دا گمت مگر ام سائے چاہے ام علم فائد باتا ومن اراد علم القبر فعليه بالعثر یمس اراد آس تم علم کس نفع بکج علم آس تمس پتی اتباع کرن سنتن ہن سنتن پت پت پکن سنتن ہن جانکاری حاصل کرن ومن اراد علم الخبز یہ میں سو علم آئیسے ضرورت شکم پرستی ہوند علم چھو سوچو ہوند علم چھو فعلیہ بر رائی سوانتن سپیکتن رائی پت پت کہتے ہیں اس نے چھنے اہمیتی سنت اساساں بلکل کی بلکہ صحابہ کرامن او زبردست آت پڑ غضب خسن یہ لکھا شخص سنت بغیر بے کہ پنن رائی او سوانن اک معروف اثر جا الناس من الیمن یمن پٹھائی لوگ قالوا لك وني ارايت ارايت يا ابن عمر اي ابن عمر اي ابن عمر ارايت يعني تشين راي راي وانا حضرت ابن عمر رضي الله تعالى عنه سجوك تور كران بيان اجعل ارايت ارايت باليمن يا ارايت ارايت كو يمن اسمت وانا یہ رائے گئی تراون یمن اسمند ہن المدینہ یہ چھو مدینہ یات نبی کریم صلی اللہ علیہ وسلم و برکات انہیں دو چکر مجھ اللہم بارک لنا فی مدینتنا رب سانس مدینہ کر برکت واقعی چھتا چھے علم اج برکت اللہ تعالیٰ کرنک ام خود زیادہ زیادہ ہو رہا دونس ہن المدینہ یہ چھو مدینہ
هنا قال يجگو قال الله وقال رسول الله يجگو ونن ي الله تعالى كور بيان النبي كريم صلى الله عليه وسلم كور بيان پہچان تہ گژھی ژےٚ رٕژ رٕژ کَمہِ سۭتۍ اَمہِ علمہٕ سۭتۍ ییٚلہِ ژٕ پَنُن وقت اَمہِ علمہٕ خٲطرٕ صحیح اِستعمال کَرکھ ہُٹمُٹ چھُنہٕ علم اِنسانَس حٲصِل گژھان کینٛہہ اَمہِ خٲطرٕ چھےٚ محنتہِ ہِنٛز ضروٗرت بٔلکہِ اِمام شافعی چھُ اِنکارٕے کَران دَپان یا اخی لن تنال العلم الا بستۃ میانہِ بایا ژےٚ نہ گژھی نہٕ ہرگِز تہٕ ہرگِز علم حٲصِل ییٖتِس کالَس نہٕ شٮ۪ن چیٖزَن ہُنٛد اہتمام کَرکھ زکاوُن ذِہانت تہِ گژھی آسٕنۍ حِرسُن علمُک شوق تہِ گژھی آسُن مےٚ چھِنا اَکثر لُکھ وَنان ہے مےٚ حظ اوس واریاہ شوق پَتہٕ کیٛاہ کوٚرُت کِہیٖنۍ نہٕ اِجتِہادُن اَمہِ پَتہٕ چھِ محنتٕچ ضروٗرت بُلگَتُن سورُس تہِ گژھی تھوڑا بہت آسُن اِرشاد الاُستاد ژٕ گژھکھ اُستادَس برونٛٹھ کَنہِ زانو یہِ تَلمُز تاج تہِ کَرُن کِتاب پَرنہٕ سۭتۍ چھُنہٕ کانٛہہ اِنسان بَنان عٲلِم اُستادَس برونٛٹھ کَنہِ زانو یہِ تَلمُز تاہ کَرُن اور اَتھ سۭتۍ سۭتۍ وَتوٗل زَمان زَمان تہِ گژھِ واریاہ آسُن دۄن ؤرۍ یَن پوٚرُتھ تہِ دِکھ فُتوا ترٛٮ۪ن ؤرۍ یَن پوٚرُتھ تہٕ کَرَکھ دَپَکھ ہے بہٕ حظ چھُس بوٚڑ سُکالَر اِسلٲمی سُکالَر یہِ چھا مُمکِن بٔلکہِ أکِس عٲلمَس آو وَننہٕ کِتھ کٔنۍ کوٚرُتھ علم حٲصِل دوٚپُس وَاللہِ ما نِمتُ ثَلاثین سَنا یِمَن حظ چھِنہٕ تٕرٛہَن ؤرۍ یَن سُہ آرامٕے کوٚرمُت یُس جِسم مےٚ نِش طلب اوس آرام کَران داوٕے اوس نہٕ أسۍ چھِ عٲلِم عُمر چھے پَتہٕ اَتھ دِنۍ یِمَن چیٖزَن ہِنٛز چھِ ضروٗرت اَمی علمہٕ سۭتۍ گژھِ ژےٚ پہچان کُس منحج چھُ صحیح منحج آز برونٛٹھ واریاہ کال حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کَران بیان دَپان وَ اِنَّکُم سَتَجِدُونَ اَقوامًا اَن قریٖب لٔبوُکھ تُہۍ اَقوام قوم لُکھ يَدْعُونَ أَنَّهُمْ يَدْعُونَكُمْ إِلَى كِتَابِ اللَّهِ تُہُنٛد دعوا آسہِ أسۍ چھِ تۄہہِ دعوا دِوان دعوت دِوان اللہ تعالیٰ سٕنٛزِ کِتابہِ کُن ہے سون منشوٗر حظ قۄران اللہ تعالیٰ سٕنٛز کِتاب مگر حقیٖقت کیٛاہ آسہِ وَقَدْ نَبَذُوهُ وَرَاءَ ظُهُورِهِمْ حتاکہِ تِمو آسہِ اللہ تعالیٰ سٕنٛز کِتاب پانَس پَتھ واریاہ دوٗر ترٛٲومٕژ تِہُنٛد تعلُقٕے آسہِ نہٕ حقیٖقتَس منٛز اللہ تعالیٰ سٕنٛزِ کِتابہِ سۭتۍ تَمہِ وقتہٕ کیٛاہ کٔرِو تُہۍ فَعَلَيْكُمْ بِالْعِلْمِ اَمی علمہٕ سۭتۍ گژھیو تۄہہِ پہچان أمۍ سُنٛد منحج چھا سیوٚد کِنہٕ یہِ چھُ أمۍ سُنٛد ذہنٕے چھُ غلط کِنہٕ یہِ چھُ خۄرافاتَن ہُنٛد شِکار دیٖن زٲنِتھ چھِنہ واریاہ چیٖز کَرنہٕ یِوان اَکھ سادٕ چھُ مٔنٛزۍ شِکار گژھان ہے دَپان یِمَے رُت چھُ کَران مگر سُہ نہٕ آسان حقیٖقت فَعَلَيْكُمْ بِالْعِلْمِ وَإِيَّاكُمْ وَالْبِدْعَة اَمہِ وقتہٕ کٔرۍزِ علمٕچہِ رَزِ تھوٚد وَإِيَّاكُمْ وَالْبِدْعَة بِدْعاتو تہٕ خۄرافاتو نِش کٔرۍزِ بَچنٕچ کوٗشِش یِمَن چیٖزَن ہِنٛز چھِ ضٔروٗرت اَمہِ خٲطرٕ چھُ وقت راراوُن اَمہِ خٲطرٕ چھِ جوٲنی صحیح یوٗز کَرٕنۍ حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ اوس بیان کران ایھا الناس علیکم بالعلم قبل ان یرفع تعالیٰ اَتھ علمَس کٔرۍتو تھپھ ییٚمہِ برونٛٹھ کہِ یہِ علم یی تُلنہٕ یی نہٕ چھیٖننہٕ یِتھ کٔنۍ کینٛہہ بٔلکہِ علماہن تُہۍ وارٕ وارٕ تھوٚد ییٚمہِ دُنیا منٛز کایناتُک رۄب علم مۄکلہِ پانے پَتہٕ روزِ جہلٕے یوت ییٚتہِ یِمن چیٖزن ہِنٛز چھِ ضروٗرت گوٚو ییٚلہِ ژٕ علمَس پَتہٕ پَکَکھ اَمہِ پَتہٕ روٗزی ژےٚ پَتہٕ زان سنت کیٛاہ گوٚو اَمہِ پَتہٕ تٔری ژےٚ فِکرِ پَتہٕ حدیٖثن ہِنٛز اہمیت کیٛاہ چھِ قۄرانَس پٮ۪ٹھ عمل کَرنٕچ ضروٗرت کۭژاہ چھِ امام افضائی رحمتہ اللہ علیہ اوس بیان کران علیک بآثار من سلف تِمن آثارن کر تھپھ یِم آثار تِہنٛدۍ آثار چھِ یِم ییٚمہِ دُنیا درٛایہِ یعنی تِم گٔے سلف وَ اِن رَفَض کَنَّاس اگر نہٕ ژٕ لُکھ ماننے تہِ مگر تِمن آثارن کر تھپھ وَ اِیَّاکَ وَعَرَاء الرِّجَال لوٗکن ہِنٛزو رایو نِش بچ اکثر چھِنا رایی قٲیِم کران ہے میٲنۍ راے حظ چھِ یِتھ کٔنۍ مگر سُہ آسان اسلامس مُخٲلِف سُہ آسان شریعتس مُخٲلِف سُہ آسان قۄرانَس مُخٲلِف کیازِ کہِ أمۍ چھنہٕ پَنٕنۍ زندگی آسان اَمہِ علمہٕ خٲطرٕ سیوٚد یوٗز کٔرمٕژ کینٛہہ یِمن چیٖزن ہِنٛز چھِ ضروٗرت بہٕ اوسُس عرض کران علیک بآثار من سلف وَ اِن رَفَضَکَ الناس وَ اِیَّاکَ وَعَرَاء الرِّجَال وَ اِن زَخْرَفُوهَا یُس یہِ راے وَنن وول چھُنہ آسان چھُ بَڑٕ مٔنٛزۍ سَجاوان پَنٕنٮ۪ن کَتھن چھُنہ
انداز ہے انداز بیان کیا ہے ٹوپ من وچان دستار بس مکلو ہے پھلانس آج ڈرس امس باسا یوتھ امس ڈرس یتھے آن ام سز کت مگر سہ ٹریک نش اصل ڈالان ڈال سی یمس نا حقیقت پتہ آس اکثر لوکن ہند دماغ اس حق پرزن انسان وچ بس دعوا تم چیزوں کران کہ مین کت حق تہ پہ ان چیزن ہند تحقیق کر وچن الحق لا يورث بالرجال انسان شکل وچن انسان حق تران فکر حق چھ ات کنی پہچان الحق لا يورث بالرجال وانما يورث الرجال بالحق بلکہ انسان پرزنا کم سیت حق سیت عرف الحق تعرف اهله تزان حق تری حق بول تہ پانے فکر کس مگر حق زاننے خاطر سے تھوڑا بہت محنت کرے حق الحق ان يتبع حق زیادہ حقدار کے تحت اتباع کر مگر تیلی یل چ حق چیسی خبر سفیان ثوری رحمۃ اللہ علیہ کوتا ہو سے من سنتن سے محبت اہل سنتن سے محبت حدیث سے جان تھاون والن صحیح عقیدہ تھاون والن سے محبت سفیان ثوری رحمۃ اللہ علیہ کرن بھائی اذا بلغک عن رجل من المشرق یل چی نش خبر وات ہے مشرقس مدح پھلان انسان مگر انہ صاحب سن یہ سہ صحیح عقیدت پہ تم سند عقیدہ اصل فب اس الیہ بالسلام تمس السلام سوزان کیا دی فقط کل اہل سن فقط کل اہل سن اہل سنت گئی کم سفیان ثوری پن زمان ونان یم زمان چھن کتھے اہل سنت گئی کم اور ایوب السجستانی سختیانی رحمت اللہ علیہ کرن بیان فرمائے انی لا اخبر بموت الرجل یل میں کنس دمیت انسان سن خبر از یوان دن کے پھلانی حض گزرو من اہل سنہ اہل سنت و اندر فکا انی افقد بعض اعضائی زن اس میں پانس نر سنا زن اسم پانس زنگ چھنا زن اسم اچھ نیرا کشی یوت محبت اہل سنت انس کیوں بغض وچ زد وچ اہل سنتن مسلمانن پہ پہن وین زبردست محبت تھا اللہ تعالیٰ پوشن سارن یہ محبت امتن چھن اصلاح گسن مگر تمی سے لن یصلوها آخر هذه الامة الا بما صلوها به اولها گوڑنی کن یم سے اصلاح گونا تمی سے گئی اصلی اصلاح تمن گو اصلاح قرآن سنت حقیقت اسی گس امی قرآن سنت سیت اصلاح ان للہ بلادا اللہ تعالی سن واریہ شہر دنیا واریہ بوڑ رب سن واریہ شہر مگر علماء اسلام کرن بیان یوہی بہم البلاد اللہ تعالیٰ چھو تمو بندو سچ شہرن زندہ تھاوان تم کم گئی وہم اصحاب السنہ تم گئی اہل سنت تم گئی تم لوگ یمن عقید رت آس عقید درست آس عقید پخت آس سنتن سچ زان آس کیا السنت سفینۃ نوح سنت نوح سن فمن رکبها یستت ناو کھت نجا تمس دت اللہ تعالی نجا ومن تخلف عنها غرق یستت ناو پت رو تمس کیا گو سو پھوٹ دریا لہذا سنتن سے جان تھا سنتن پت پت پکن علیکم باتباع السنہ تو کریو سنتن ہی اتباع امام ابو حنیفہ رحمۃ اللہ علیہ فرمان علیکم باتباع السنہ فمن خرج عنها ضل یم امنش پن قدم نبر کوڑ سو گو ذلیل و خوار گسان تہ چھم ذلیل و خوار المیزان القبرا سند شعرانی کران بیان ات سیت سیت کی علماء اسلام تہ کران بیان خصوصا پان امام الشعرانی رحمۃ اللہ علیہ فرمان فکانوا رضی اللہ عنہم صحابہ کرام متعلق کران بیان فرمان لا یجترئ احد منهم تمو اندر اوس اخ انسان تہ یم چیز جرت کران ان یخرج من السنۃ قدر شبر اخ بارش تہ اوس اخ انسان یہ گوارا کران کہ بنیر سنت مز نبر
سنتس پیٹھ ایسے عمل کران صحیح عقید پخت عقید رس ایسے باقی برداشت کران بلکہ صحابہ کرام ہند حال بوز مشہور حدیث مبارک کعب بن اجرہ ات پر کرو اختتام انشاءاللہ کعب بن اجرہ رضی اللہ تعالی عنہ مسلم کران بیان پنی کتاب اندر صحیح مسلم اسندر فرمان قال دخل المسجد کعب بن اجرہ گم مسجد میں داخل و عبد الرحمن بن ام حکم یخطب قائدا اچھو کھتی باق عبد الرحمن بن ام حکم چھسنا چھو خواد بھی دیوان جمہو مگر بیت پتھر بھی دیوان خواد بھی کعب بن اجرہ چھونا حتا کہ جمعہ سے پانے اہداب لوازمات جمعہ سے مان چھو کران بیان کعب بن اجرہ دبان چھو انظروا الی ھذا الخبیث تر سائم اس خبیث سسکن وچھو یخطب قائدا یا سجد بھی دیوان خواد بھی مطلب ہے جو مخالفت کران نبی کریم صلی اللہ علیہ اپ پڑھا چھ قران گوا و اذا راوا تجاره او لهوا فضوا اليها وتركوك قائما ایم تجارت سے مس آسان تو ایسو جمعہ کیا تراوان کھڑا کھڑا یعنی تو ایسو خطب دیوان کھڑا کھڑا مراد چھ نہیں ایم اس کھبی اس کو دیو نظر بلکہ ا سید بیگ حدیث مبارک اندر احمد خدیب چھ جمعہ دن میں اس گلنا صحابی چھ ونن قبح اللہ علی ہاتین الیدی بربری گسن یمن دن وی اتن چاں میں نہ چھن وچھ مت کے نبی کریم صلی اللہ علیہ وسلم کرا تمہیں یہ میں اونج مبارک سید اشارہ کران بس سنتن ہی اس کو اہمیت احساس صحیح عقیدہ رٹنچ کو اہمیت احساس اور جو ہی قوم کو اللہ تعالی کامیاب اللہ تعالی مگر رب اس سے کر کامیاب رب یوان نس مد دب نس مد غلط گو رب العالمین نس مٹا سان ذہن رب العالمین نے یہ سان زبان رت درا تس پر دے عمل کرنے کی توفیق کائنات کے رب اس کو سنا اکھا یم اس گام یم اس پریشانی رب سین گام کر دور سان پریشانی کر دور سان ہموم تو غموم کر دور سان مشکلات کر دور سان دادن دی دوا سان مرضن دی شفا بارک اللہ لنا ولکم فی القران العظیم ونفعنا واياکم بالایات والذكر الحكيم انه تعالى جواد كريم ملك بر رب رؤوف رحيم